السلام علیکم، آز بناوو أسۍ کۄکُر تہٕ کۄکرس سۭتۍ ترٛاوو أسۍ میٖتھۍ۔ میٖتھۍ کرو أسۍ استعمال ہوٚچھ تہٕ یہِ چھُ واریاہ مزٕدار سیُن تہِ گژھان تہٕ بیٚیہِ چھُ یہِ واریاہ وَیوُن تہِ۔ تہٕ وۄمید چھِ زِ تُہۍ بنٲیِو یہِ، بیٚیہِ ٲسۍزیو باقین سۭتۍ شیئر تہِ کران۔ پٔکِو کرو شروٗع۔ گۄڈٕنیتھٕے نیوٗ مےٚ پٔتلہٕ، پٔتلس منٛز نیوٗ مےٚ بوٚڑ اکھ کپ آب تہٕ یتھ منٛز ترٛاوو أسۍ یہِ میٖتھۍ۔ میٖتھۍ کرو أسۍ استعمال کسوٗرۍ میٖتھۍ۔ یِم چھِ 20 گرام الہٕ پلہٕ۔ گیس زول مےٚ تہٕ اتھ پٮ۪ٹھ تھاوٕ بہٕ یہِ پٔتلہٕ وۄنۍ، یتھ منٛز اسہِ یہِ کسوٗرۍ میٖتھۍ ترٛٲو تہٕ اتھ انو أسۍ وۄنۍ گرٛٮ۪کھ۔ یہِ گرٛٮ۪کناوون أسۍ 4 ٹُو 5 منٹ تہٕ دِمو أسۍ یتھ پھٕکر۔ 5 منٹ پھٕکر لٔگِتھ کرٕ بہٕ گیس بنٛد۔ یپٲرۍ اوٚن مےٚ مِکسی جار تہٕ یہِ پاکھ دِتھ میٖتھۍ ترٛاوٕ بہٕ ییٚتھۍ مِکسی جارس منٛز تہٕ اتھ بناوو أسۍ وۄنۍ مِکسر گرٛاینڈرس منٛز پیوٗرے۔ پیوٗرے چھِ سٲنۍ تیار۔ وٕچھ حظ، یپٲرۍ اوٚن مےٚ بانہٕ تہٕ بانس منٛز ترٛاوٕ بہٕ یہِ کۄکُر۔ کۄکُر چھُ مےٚ نیوٗمُت 1.5 کِلوٗ۔ اتھ چھِ مےٚ لۄکٕٹۍ لۄکٕٹۍ پیٖس تھٲمٕتۍ، یہِ چھُ مےٚ چھٔلِتھ تھوٚمُت تہٕ یہِ ترٛاوٕ بہٕ ییٚتھۍ بانس منٛز تہٕ یتھ منٛز ترٛاوٕ بہٕ نٮ۪صٕب یہِ میٖتھۍ یتھ اَسہِ یہِ پیوٗرے بنٲو۔ بیٚیہِ ترٛاوٕ بہٕ یتھ بوٚڑ اکھ چمچہٕ یہِ أدرکھ تہٕ رُہن پیسٹ۔ بیٚیہِ ترٛاوہوس یہِ دۄدٕ کپ اکھ، یِم چھِ 200 گرام زامہٕ دۄد۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یتھ یہِ نوٗنہٕ چمچہٕ اکھ۔ بیٚیہِ ترٛاوہوس یہِ بٲدیان پاوڈر چمچہٕ اکھ تہٕ رلاوٕ بہٕ وۄنۍ یہِ اتھٕ سۭتی۔ یہِ رلاوہون أسۍ اصل پٲٹھۍ، یہِ چھُ اَسہِ میرینیٹ کرُن۔ تہٕ رلٲوِتھ تھاوٕ بہٕ یتھ پٮ۪ٹھٕ ڈکھنہٕ وۄنۍ تہٕ تھاوہون أسۍ یہِ 2 گنٹہٕ الگ کُن، یوٚت کال یہِ میرینیٹ گژھِ۔ یپٲرۍ زول مےٚ وۄنۍ گیس، گیسَس پٮ۪ٹھ تھٲو مےٚ وۄنۍ یہِ کڑٲے۔ کڑایہِ منٛز ترٛاوٕ بہٕ تِلس زٕ کرٛنٛڈۍ یِم پھل تیٖل، تِم چھُس بہٕ پھل تیٖل استعمال کران۔ زٕ کرٛنٛڈۍ ترٛاوو أسۍ یتھ تِلس، زٕ کرٛنٛڈۍ ترٛٲیِتھ پیارو أسۍ یوٚت کال یہِ تیٖل اَسہِ گرم گژھِ۔ یپٲرۍ چھِ مےٚ گنڈٕ زٕ تہِ تھٲمٕتۍ نیُک نیُک کٔرِتھ، اتھ سۭتۍ چھِ مےٚ رۄہنہٕ پھٔلۍ زٕ ژور تہِ نیُک نیُک کٔرِتھ ترٛٲومٕتۍ تہٕ یِم ترٛاوٕ بہٕ اتھ تیٖلس منٛز تہٕ دِمو أسۍ اتھ تٔلِنۍ۔ گنڈٕ کرہوکھ أسۍ فرٛاے، یِم کرہوکھ أسۍ لایٹ براوُن۔ گنڈٕ فرٛاے گٔژھِتھ کیٛاہ کرو أسۍ، یتھ منٛز ترٛاوو أسۍ یہِ مسالہٕ۔ یِم چھِ تیز پتہٕ زٕ، یہِ چھِ دالچیٖن پیوٗنٛت اکھ، بیٚیہِ چھِ یِم رۄنٛگہٕ پھٔلۍ ترٛےٚ نِمٕتۍ مےٚ، بیٚیہِ چھِ یِم سبٕز ٲلہٕ شےٚ نِمژٕ مےٚ، بیٚیہِ چھِ یِم بٕڑٕ ٲلہٕ زٕ نِمژٕ مےٚ۔ یِم سٲری مسالہٕ ترٛاوکھ بہٕ اتھ اوٗرۍ تہٕ کرہوکھ أسۍ یِم ہلکہٕ فرٛاے۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت۔ 10 سیکنڈن کرہوکھ أسۍ یِم ہلکہٕ فرٛاے تہٕ پٮ۪ٹھٕ ترٛاوو أسۍ ییٚتہِ یِم ٹماٹر۔ ٹماٹر چھِ مےٚ نِمٕتۍ ترٛےٚ نیُک نیُک کٔرِتھ، یِم ترٛٲے مےٚ اتھ اوٗرۍ تہٕ کرہوکھ أسۍ یِم ییٚتھۍ سۭتی تیار۔ وٕچھِو حظ، أسۍ ہٮ۪کو ییٚتٮ۪ن یتھ ٹماٹر پیوٗرے تہِ ترٛٲوِتھ تہٕ یتھ ترٛٲے مےٚ مگر سیوٚدُے یِم ترٛےٚ ٹماٹر نیُک نیُک کٔرِتھ۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚتُے، لٔتسٕے پٮ۪ٹھ کرہون أسۍ یہِ تیار۔ وۄنۍ ترٛاوو أسۍ یتھ دانہِ وول پاوڈر اکھ چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یتھ یہِ شونٛٹھ پاوڈر اوٚڑ چمچہٕ، یہِ چھُ ڈرٛاے جِنجر پاوڈر۔ بیٚیہِ ترٛاوٕ بہٕ یہِ وۄزٕلۍ مرژٕوانٛگن پاوڈر اکھ چمچہٕ یتھ، بیٚیہِ ترٛاوٕ بہٕ لیٚدرِ چمچہٕ اکھ یتھ۔ سٲری مسالہٕ ترٛٲوِتھ رلاوو أسۍ یِم بیٚیہِ۔ وٕچھ حظ، رلٲوِتھ ترٛاوٕ بہٕ یہِ وۄنۍ یہِ میرینیٹ کٔرِتھ یہِ کۄکُر اوٗرۍ یتھ۔ تہٕ یہِ کۄکُر یُس زن چھُ، یہِ تلہون أسۍ وۄنۍ ییٚتھۍ مسالس سۭتی۔ تُہۍ ہیٚکِو الگ پٲٹھۍ تہِ یہِ کۄکُر تٔلِتھ، یِتھ کٔنۍ أسۍ کٲشِرۍ تَلان چھِ، مگر یِتھ کٔنۍ چھُ گژھان اَتھ زیادٕ مَزٕ تہٕ بیٚیہِ چھُ یہِ واریاہ وَیوُن تہِ گژھان۔ تہٕ بیٚیہِ ترٛاوو أسۍ یَتھ یِم نیٖلۍ مرژٕوانٛگن پانٛژھ شےٚ اوٗرۍ تہٕ تَلہون أسۍ اَصٕل پٲٹھۍ۔ آب گژھِ اَتھ سورُے شرٛۄپُن تہٕ یہِ مسالہٕ گژھِ یِمَن اَتھ کۄکرَس اَندَر اَژُن۔ وٕچھ حظ، تہٕ کۄکُر چھُ سون وۄنۍ تیار۔ وۄنۍ ترٛاوو أسۍ یَتھ یہِ باقٕے یہِ میٖتھۍ پیسٹ یُس اَسہِ الگ کُن تھایو، یہِ ترٛاو مےٚ اوٗرۍ، بیٚیہِ ترٛاوٕ بہٕ یہِ نوٗنہٕ چمچہٕ اکھ تہِ اوٗرۍ تہٕ دِمہوس بیٚیہِ تٔلِنۍ أتھۍ سۭتی۔ واریاہ مُشکِنۍ اَدفر چھِ اورٕ یِوان۔ تہٕ وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ دانہِ وَل نیٖج تھوڑا سا، بیٚیہِ ترٛاوَس یہِ آبہٕ اوٚڑ کپ۔ زیادٕ آب چھُنہٕ یَتھ ترٛاوُن کینٛہہ، تِکیٛازِ یہِ چھُ آسان گۄڈٕنیتھٕے سیٚنیومُت یہِ کۄکُر۔ گیس چھُ مےٚ تَلہٕ تھوٚومُت لوٚتُے، پٮ۪ٹھٕ تھاوو أسۍ ڈَکھنہٕ تہٕ کَرہون أسۍ یہِ 10 مِنٹَن تیار۔ 10 مِنٹ گٔژھِتھ کَرہون أسۍ یہِ چیک تہٕ سون میتھِ کۄکُر چھُ تیار۔ وٕچھ حظ، مَزٕدار تہٕ بیٚیہِ کیُتھ موٚٹ موٚٹ رَس چھُ یَتھ گوٚمُت، ماشاء اللہ۔ وٕچھ حظ، شُکُر رۄبَس کُن، کٕمہٕ نعمژٕ چھُ اَسہِ کھیٛاناوان۔ یَپٲرۍ چھُ مےٚ نیوٗمُت یہِ ترٛاموٗ ڈوٚنٛگہٕ تہٕ أتھۍ منٛز پھِرہون أسۍ یہِ، کَرہون أسۍ یہِ أتھۍ منٛز سٔرو۔ وٕچھ حظ، ماشاء اللہ۔ آہا۔ مَزٕ دار۔ وٕچھِو حظ، اگر اَسہِ پوٚژھ یِیہِ تہٕ جلدی جلدی بَناوو أسۍ یہِ میتھِ کۄکُر تہٕ کھیٛاناوہون پوٚژھ، سُہ گژھِ واریاہ خۄش۔ ماشاء اللہ، اگر تۄہہِ سٲنۍ یہِ أزِچ ریسِپی میتھِ کۄکُر پسنٛد آو، تُہۍ تہِ بَنٲیِو، بیٚیہِ ٲسۍزیو باقیَن سۭتۍ تہِ شِیر کران۔ اِنشاء اللہ سَمکھو أسۍ بیٚیہِ کینٛژھن مَزٕ دار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو تیُت کال پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔